نہ وۄنۍ بَنیو اَتھ تہِ کَمپِٹِشن، وائرل لوڈ چھُ مےٚ زیادٕ، تۄہہِ چھُو کَم؟ ٹھیٖک ہے، ہمارے یہاں تو صرف ٹرانسفارمر کو لوڈ ہے، ہم تو شکس لد ہے نا، ہم کو ہمیشہ وولٹیج بھی کم تھی، وائرل لوڈ بھی کم تھا، بِکاز وی ور شکس لدس، اوکے؟ بیٚیہِ بَنیو پرٛٮ۪تھ کانٛہہ ڈاکٹر، اَسہِ زہر چھُ مےٚ تیل، ہاں تۄہہِ کٔژِم دۄہ چھُو آز؟ اہن حظ مےٚ حظ چھُ ژوٗرِم پٲنٛژِم دۄہ، نہ یوٗ شُڈ بی فاین اِن اے ڈے، بہٕ گوس پانٛژھِ دُہۍ ٹھیٖک، ہَتہٕ حظ تُہۍ گٔیِو پانٛژھِ دُہۍ ٹھیٖک، میانے کیٛاہ کیٛاہ یار، آی ایم ٹیکِنٛگ ٹایم، آی ایم رِکَورِنٛگ ایٹ ماے اون پیس، مےٚ ہیوٚتُن وۄنۍ دٮ۪ماغَس اَثر واتُن، بَٹ آی ایم ٹاکِنٛگ ٹُو ڈاکٹٲرٕز، یوٗ ڈونٛٹ نیٖڈ ٹُو گِو می اَنسالِسٹِڈ اٮ۪ڈوایسِز، أڑۍ چھِ وَنان وِٹامِن سی تھٲیزِ زیوِ تَل، أڑۍ چھِ وَنان زیوِ پٮ۪ٹھ، أڑۍ چھِ وَنان نَکوٲرِس منٛز پٔرۍزِ، أڑۍ چھِ وَنان ڈولو، نہ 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 ڈولو سۭتۍ چھِ مَران میٛادَس گژھان، گوٚو أڑۍ وَنان نہ حظ بہٕ بَچووُس ڈولو، یہِ مَتھ کیجیے پیار بانٹی پرٛسکرٛپشَن نہیں۔